ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شیٚیمہِ جمٲژ باپتھ چھُ کٲشرِ کِتابہِ ہُنٛد یہِ سبق، ییٚمیُک ناو فٲصلہٕ چھُ۔ بہٕ پَرٕ سبق۔ شخصا اوس جنگلہٕ مٔنٛزۍ پکان۔ أکِس جایہِ وُچھُن اکھ سٕہہ پنجرس منٛز ودان۔ شخص ووت پنجرس نکھٕ پہن، سٕہن کوٚرُس زارٕ پار، "شوٹھ مۄکلاوتن۔" اِنسانن ووٚنُس، "بہٕ مۄکلاوہتھ۔ اما پوٚز، ژٕ ما ترٛاوہم پتہٕ؟" سٕہہ اوس عٲجِز گوٚمُت۔ دوٚپنَس، "نہ نہ، ہرگِز کھٮ۪متھ نہٕ۔" اِنسانَس آو آر، پنجرس مٕژرووُن ہانکل، کوٚرُن سٕہہ آزاد۔ سٕہن دِژ دٕنہ، ووٚنُن اِنسانَس، "مےٚ وٲتۍ 10 دۄہ فاقٕے۔" یہِ اوس سبق أزیُک۔ سٕہہ، یعنی یہِ چھِ اکھ دٔلیٖل اکھ۔ یُس یہِ دٔلیٖل آسان چھِ، کہانی آسان چھِ، یہِ چھُنہٕ یُتُے یوت آسان مَزٕ تُلنہٕ خٲطرٕ اِنسان گژھِ خۄش، بہٕ آسہٕ دٔلیٖل تھایہِ یاد۔ نہ، دٔلیٖل گوٚو ٹھیٖک، یہِ چھُ پرنَس سۭتۍ سۭتۍ اِنسان سُنٛد من، اِنسان سُنٛد ذہن لۄژراونہٕ باپتھ، اَتھ فرحت دِنہٕ باپتھ، اَتھ تھوڑا خوشی ہِش دِنہٕ خٲطرٕ یِوان چھِ دٔلیٖل وَننہٕ۔ مگر اَتھ منٛز چھِ نصیحت آسان۔ یَتھ دٔلیٖل چھُ فٲصلہٕ وَنان، فٲصلہٕ، یعنی فٲصلہٕ چھِ وَنان، فٲصلُک مطلب گوٚو یہِ کہِ اگر دۄن دَرٮ۪ن آسہِ پانہٕ ؤنۍ نیاے، ترٛیٚیِم چھُ یِوان فٲصلہٕ کرنہٕ۔ اگر فٲصلہٕ کرن وول رُت آسہِ، اَصٕل آسہِ، سُہ سونٛچہِ دُشوٕنی ہُنٛد، سُہ کرِ حقس پٮ۪ٹھ فٲصلہٕ۔ نتیٖجہٕ نیران چھُ یہِ کہِ رُت فٲصلہٕ کرن وٲلۍ سٕنٛدِ سۭتۍ چھُنہٕ، ییٚمِس حق تلفی گٔمٕژ آسہِ، تٔمِس چھُ حق میلان۔ یُس ظٲلِم آسہِ، ظٲلمَس چھُ پنٕنۍ، یا غلط کرن وٲلِس، زیادتی کرن وٲلِس چھُ پننہِ غلطی ہُنٛد سبق تہِ میلان تہٕ بیٚیہِ چھُ تَس احساس تہِ ہٮ۪کان گٔژھِتھ کہِ نہ، مےٚ پَزِ نہٕ غلط کَرُن کینٛہہ۔ اگر یہِ وقتی طور ناراض تہِ گژھِ، مگر تَس چھُ یہِ احساس گژھان۔ یِتھَے پٲٹھۍ چھُ یَتھ منٛز، شخص ییٚلہِ جنگلہٕ مٔنٛزۍ پَکان اوس، أمۍ وُچھ سٕہہ پنجرس منٛز۔ سٕہہ اوس پنجرس منٛز پھسیومُت۔ سٕہہ چھُ واریاہ طاقتور جانور، چھُ جنگلُک بادشاہ۔ تہٕ لہذا ییٚلہِ یہِ سٕہہ پھسیو پنجرس منٛز، اِنسانَس گژھِ گۄڈٕنٮ۪تھ آسُن، یہِ چھُ پَکان زبردست پٲٹھۍ، یہِ چھُ آسان زورٕ سۭتۍ، أمِس چھُ زورَن پٮ۪ٹھ پنٛنٮ۪ن آسان بروسہٕ۔ یِم زور چھِنہٕ اِنسانَس یاد، یہِ پنٛنِس زور، ییٚلہِ اِنسان زورَن پٮ۪ٹھ، پنٛنٮ۪ن زورَن پٮ۪ٹھ پَکہِ، پنٛنٮ۪ن زورَن ہٕنٛدِس پٮ۪ٹھ، کِبرٕ سۭتۍ، غروٗرٕ سۭتۍ پَکہِ، پنٛنِس غروٗر کِس بُنیادَس پٮ۪ٹھ، کِبرٕ کِس بُنیادَس پٮ۪ٹھ، پَتہٕ پَکہِ یہِ برٛونٛہہ کُن۔ أمِس چھُ نتیٖجہٕ نیران کہِ أمِس چھُ یہِ پَنُن زور زنٛگَن یِوان وَلنہٕ تہٕ یہِ چھُ سَپدان مُشکِلاتَن ہُنٛد شِکار۔ نہ، بلکہِ اگر زور، یہِ چھُ سورُے اللہ تعالیٰ سٕنٛدِس دستِ قۄدرت، اِنسانَس پَزِ یہِ سونٛچُن، یہِ چھُ سیوٚدُے خۄدایَس سۭتۍ۔ لہذا أمۍ کٔر کٲم، ییٚلہِ بنٛد اوس سَپدان، نفرا درٛاو اَپٲرۍ شخص اَکھ، أمۍ ووٚن أمِس، "مےٚ ترٛاو یَلہٕ ژٕ۔" مگر نفرَس اوس احساس اَکہِ کِنۍ، کیٛازِ اِنسانَس منٛز چھُ، اِنسان سٕنٛزن رَگَن منٛز چھُ بٔرِتھ کہِ أمۍ سٕنٛدِس منٛز چھُ رحم۔ رحم سۭتۍ چھُ بنیومُت یہِ اِنسان۔ رحمٲنیتٕکۍ خۄدایَن پَنٕنۍ صفات تھٲومٕتۍ، أمِس آو آر۔ ووٚن أمِس، "مےٚ تہٕ مۄکلاو ژٕ۔" دوٚپنَس، "بہٕ مۄکلاوہتھ، مگر سۭتۍ چھِ اللہ تعالیٰ ہَن اِنسانَس عقل تہِ دِژمٕژ سونٛچنہٕ باپتھ۔" اِنسانَس، جانوَرَن تہِ چھِ عقل، مگر تِمَن چھِ محدوٗد، اِنسانَس چھِ واریاہ لامحدوٗد۔ دوٚپنَس، "اگر بہٕ تۄہہِ یَلہٕ ترٛاوَتھ، ژٕ ہٮ۪کَکھ مےٚ دَدارٕ وٲتِتھ، نۄقصان وٲتِتھ، کھٮ۪تھ تہِ۔" أمۍ ییٚلہِ سٕہہ آزاد کوٚر، سٕہن دوٚپنَس، "نہ، بہٕ کَرٕ نہٕ کینٛہہ تہِ زارٕ پارٕ کٔرِتھ۔" مۄخصر دوٚپنَس، "مےٚ گٔے 10 دۄہ فاقے۔" لہذا یہِ اوس أزیُک سبق، تھوڑا گوٚو زیوٗٹھٕے پَہنَس۔ اُمید چھَم کہِ پَرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن تہِ توجہ۔